Ready? Bismillahirrahmanirrahim. Assalamu alaikum wa rahmatullahi wa barakatuhu. Yasin चैनल मस्त तमाम भाई मुझे इस्तकबाल अल्लाह जुल जलाल थे तुम दिलो ईमान सलामत दोस्तों शिविकन पलवाई कोयल छेत वनन तो ये मे पन बोय शकील सब यह मे आसो तुम मज मज वुचमत मे आसन वीडियो सत मज मज तो ब्या बरदर ये आमत मोहम्मद मकबूल सब मोती पोरा रिशपोरा पे तो यम आज यूर अस नश आमत तो मे दोप तुम क्या कथा करो ये प्यार मोहब्बत तो तुह बोय तो करो अत मे शामिल आरिफ बिल्ला हजरत स्वशक्राल रहमतुल्लाह अलैह फरमावन राह ओस न अजाजिलस बाखबर सोस ये प्राह कुरनस चौंतिस शिलस रंबोलस क्या उस भी ये वो बुछा ती छुम दिलस रंबोलस क्या उस भी यानी अल्लाह ताला सुंद आशिक फरमावन दबन ये बह वुछा ती छुम दिलस दपान यह सब नबर किताबों थ्रू इल्म हासिल कर रंबूल वन किताबन तसा वो मे दिल सही यानी मे कोर अल्लाह जुल जलालन इल्म लुदन अता मे हसा अंदर दिलस मज वजन सो इल्म युजन नबर किताबन मज फहलित तिकाज इंसान खुद सा किताब अल्लाह जुल जलालन बनोमुत ये वर्क ये गसन तो अत समंदर इल्म नीरित तथ सन आरिफ गवाह खसूसन सन लाल आरिफा तो शेखुल आलम तिकाज हज कत पान वन तो तिहुंद इल्म वुचित लाल दद रहमतुल्लाह अलैह सुंद कलाम वुचित या नूरदीन साहब रहमतुल्लाह अलैह सुंद तिम शरीक वुचित लाल हिंद वाक वुचित अंदाज गसन कि यमन कूता अल्लाह जुल जलालन इल्म लुदन अता कोरमुत तो ये सशराल साहब ते वन मे नसा कुन किताब हिंद जरूरत कह मे हसा कोर अल्लाह जुल जलालन इल्म लुदन अता ये वो वुछा ती छुम दिलस रंबोलस क्या उस भी राह ओस न अजाजिलस बाखबर सोस ये प्राह कोरनस चौंटिस तो दिलस रंबोलस क्या उस भी इत वन आमद कि हसा हजरत आदम अलैहिस्सलाम आव पैदा करने तो बनावन पत नसा आव वन तमाम मलाइकन अमिस करो सा सजद अजाजिलन नसा मोन सजद कर सह तत मान लिख एग्जाम्पल वनित ये कुरान अजीम वनित यह हसा मिसलिको यानी मिसाल या नसीहत हसा छो ये यानी अमुक मतलब अस तरन फिक्र कि ऑरिजिनल पानस निश अमुक तिकाज तसव्वुफ तिथे कट चलान अस ये दी नजर कि अस निश शैतान क्या यह सजद करन यानी यह पुन पान सजद करन कुल्लस पे अमुक मारल नेरन यह नबर छाड़न अत सुपर पावरस असी मज पोशित कर वजाहत कर नबर छाड़न क्या गो तुह दोस्तन ये समझ तुम मान समझदार जरूरत कह तिक सह गि मे रसखंड ये तेज वन तो उधर इधर दोन खोवड़ यस तम कोशिश योताम कर सह गई सारी फेल यमिस अल्लाह जुल जलालन वोन दोपनस आदमस कर सजद यानी पन्नस पानस कर सजद कुलस पे यही कत योताम न आशिक पन्नस पानस सजद कर तोताम सारी सजद अधूर तिकाज असी मज बिहित वनहन अकरब इलैहि मिन हब्लिल वरीद वहुव माकुम आइन माकुम बह तथि ये तुह खड़ा तवे शाही शमस फरमावन दर इश्क मजहब सजद हराम तो सशराल साहब अत में वन दपान प्रा हसा कोरनस चौंटिस तो दिलस यानी यम सात दिल गसन दुनिया कन कारन मज मुलविस यानी कोरन ज्यादा तमन्ना हु गोसुम आसन यह गोसुम आसन दौलत गोसुम आसन इज्जत गोसुम आसन तो सोन दिल तवन ये दुनिया गंदगी कुन अजाबस कुनत तो चूंटिस माने गो अगर लजीज गजा पसंद करान यानी रूद हमेशा सिर्फ खानस चनस सती ये जन हकीकत नजर दिवान मज़ सिर्फ जेल बोन कुन वोत गजा पे टोटोसा माजोसा कटमाजोसा गाड़ा आसा गो बोन कुन पे कम बूझ पे वन यह पन कम कर क्या करान सह ब्या कथा मगर अगर वो यह चोटिस सती रूद तवे मान लिख फरमोमुत ये मे बबजान पन तमसी वन मे यह अक दो अत मीन बोय लेखन प्राह कोरनस शोतिस तो शिलस मगर बबजान मोन कह तम कोर रिजेक्ट दोपन ना अत यह वोनमुत आरिफ बिल्लाहन प्राह कोरनस चोटिस तो दिलस यानी चोटिस प्राह कर क्या गो अख लजीज गजा इस्तेमाल कर तो बे काव बन टाव टाव कर यानी वन कत रहबरस नश बोजन तो नबर कन वान पेजन पे लागान बाजो बाजी कर
ہے ون چھنا یت کن ون چھنا یت کن یا یت کن نبر یت اخ عالمہ چلان بحث و بازی ہند یہ زن ون اڑ ون ہے ستو نبر اڑ دپان ستو اندر اڑ دپان ہے وجود تراؤن پتہ نیرن کوتام خبر سہن چھنہ مے فکر تران کہ وجود نیرن کوت چھس گژھن تکیاز یس مے پنن تحقیقات بہس ونان یاسین ونکن یت تہ دوستن کہ یہ آز تامت بارسس آو تہ یمی وجودن بارسس چاہے قرآن عظیم چاہے حدیث چاہے مثنوی چاہے یوت عرفانہ کلام چاہے دنہچ کانٛہہ تہِ ترقی چاہے جہاز راکٹ یا کانٛہہ مشینری چاہے سولر یہ یا یہ انٹرنیٹ اس زن تہ دوستن نش ونکن واتن یم تھرو یہ ویڈیو یہ اون یمی وجودن دنیا وۄنۍ کیاہ چھ میٲنۍ تِم دوس ونان ہے وجود نٮ۪بر ہسا چھُ کیٛاہتام قصہ بہٕ چھُس نہٕ تہِ مانان کینٛہہ بہٕ چھُس دپان چھُ سورُے ییٚتھۍ وجوٗدس منٛز ییٚتھۍ وجوٗدس منٛز چھُ اکھ سُہ جوہر یُس اَسہِ اللہ ذوالجلالن عطا چھُ کوٚرمُت سۄ گٔے عقل یعنی یہِ زن بارہا قرآنِ عظیٖمس منٛز سون ذوالجلال اَسہِ زور چھُ کران یتقوٗنہ افلا تعقلوٗن تُہۍ کیازِ چھِو نہٕ عقلہِ ہُنٛد استعمال کران یعنی عقلہِ ہُنٛد صحیح استعمال کرتھٕے چھِ أسۍ حقٕچ پتہ لگاوان تہٕ غٲرِ حق نِش چھِ أسۍ نجات ہٮ۪کان حٲصِل کٔرِتھ تہٕ وۄنۍ وجوٗد نٮ۪بر کیاہ چھِ میٲنۍ بٲے ونان تہٕ بہرحال تِم کیاہ چھِ ونان تہٕ توکُن گژھٕ نہٕ بہٕ ونکٮ۪ن کینٛہہ مگر مےٚ چھِ پانس فکرِ تران پرٛاکھ کوٚر مےٚ چٲنٛٹِس تہٕ دِلس بب جانن چھُ مےٚ اتھ تمہِ دۄہ اکھ تھوڑا أکِس دۄن منٹن ہٕنٛز وضاحت کٔرمٕژ تٔمۍ تہِ ووٚن مےٚ تمہِ ساتہٕ یی حالانکہِ تِم چھِ ونکٮ۪ن وۄنۍ مرحوٗم مگر تٔمۍ تہِ ووٚن یی دوٚپُن چٲنٛٹِس ہسا گوٚو مطلب یُس زن شور آسہِ کران یۄس زبٲنۍ ہٕنٛدِس پڑس سۭتۍ آسہِ اوڑ روٗد یہِ ہسا یہِ کس فر کِس فر چھُنہ سُہ اکھ طریٖقہٕ اکھ بنومُت لُکو یورٕ نٮ۪برٕ زیٚیہِ ہٕنٛدِس ورتاوس سۭتۍ یہوے ہسا گوٚو چٲنٛٹِس گوٚوُس پرٛاہ دلس تہِ ہسا گوٚوُس پرٛاہ دل ہسا اوسُس دُنہِکِس مالس کُن یِوان پتہٕ چھُ اتھ اگر سرح کرو تہٕ اتھ نیرن دُنہِکۍ شرح یعنی عزتُک اکھ مقام چھُ آسان سون دل ژھانڈان وۄنۍ گٔژھۍ مےٚ 10 ونٕنۍ ہے یہِ ہسا چھُ جان پیٖر أمِس ہسا چھِ ییٖتۍ مُریٖد یہِ ہسا چھُ کتھ وننس ہٮ۪وان 10 ساس یہِ ہسا چھُ کتھ وننس ہٮ۪وان 30 ساس یہِ ہسا چھُ غریٖب کورٮ۪ن چینہٕ تام کٕنناوان یہِ ہسا چھُ شبس لاگان ہے اتھ چھُ وٕچھان تُہۍ فلٲنۍ پیٖرس تٔمِس ہسا گٔے 4 ہتھ ترامہِ بتہٕ گرِ تتہِ ہسا اوس یوٗت بوٚڑ بنڈار تتہِ ہسا آیہِ موسوٗم جانورن کالچن کھش کرنہٕ پتہٕ ہسا آو کھٮ۪نہٕ پتہٕ آو نوٗر دیٖن صٲب پرنہٕ شبس منٛز ییٚمہِ نوٗر دیٖن صٲبن سٲنۍ ؤلین دوٚپ پیار گژھِ کڑُن وۄپل حقس تہٕ ہندی تٔمۍ سُنٛدُے کلام چھُ راتس یِوان پرنہٕ مگر کالچن چھُ گۄڈنٮ۪تھ کاٹھ یِوان مارنہٕ یعنی یہِ چھُ سورُے امی نفژُکُے پروگرام سورُے چلان یعنی چھُ سون دل فی الحال پھٔسِتھ أتھۍ دُنہِچہِ بُرٲیی منٛز تی چھُ اللہ تعالیٰ سُنٛد عاشق ونان سرٛشکار رحمتہ اللہ علیہ دوٚپُن پرٛاکھ کوٚرُن اَسہِ چٲنٛٹِس تہٕ دِلس یعنی چونٛٹ تہِ تھووُن چالوٗ یہِ طوطہٕ تہِ تھووُن چالوٗ یہ تہِ رُکووُن نہٕ زانٛہہ ییٚلہِ زن میون جلال الدین روٗم رحمتہ اللہ علیہ چھُ مثنوی پاکس اندر فرماوان خاموشی ہسا چھِ سمندر گفتگوٗ چھِ کۄل کیٛاہ ژےٚ سمندر ناد چھی کران ژٕ کیٛازِ چھُکھ اتھ گفتگوٗوس کُن گژھان یعنی ژٕ کیٛازِ چھُکھ پڑٕ کُن گژھان ژٕ کیٛازِ چھُکھ نہٕ شانت گژھان ژٕ کیٛازِ چھُکھ نہٕ خاموشی کران توے چھِ ییٚتٮ۪تھ تہِ برحق بب جانُن ڈِسیجن کہِ پرٛاکھ کوٚرُن أسۍ چٲنٛٹِس تہٕ دِلس یعنی ییٚمِس چونٛٹ چالوٗ روٗد یہِ ہیٚکہِ نہٕ حقس واقف گٔژھِتھ کینٛہہ بقول شمس صٲب رحمتہ اللہ علیہ سون فقیٖر ہُنٛد آفتاب اگر چشمن بنی گوش ژٕ کر لا بستہٕ کٲری درکھ نَے کر تہٕ خاموش سۄ چھے بٔڑ بستہٕ کٲری تہٕ سون نُندٕ مون تہٕ مارِ مون ؤلی شیخ العالم رحمتہ اللہ علیہ چھُ فرماوان دپان ژھۄپہٕ چھے رۄبہٕ سٕنٛز کرکھے تہٕ سۄنہٕ سٕنٛز تفرقُن من ساتن عبادتن ثقلین یہ چھُ حضوٗر صلی اللہ علیہ وسلمن ہُنٛد مُقدس حدیث کہ اکہِ لمحُک غور فکر چھُ ساسہٕ ؤری کِس عبادتس برابر غور فکر ہٮ۪کو أسۍ تیٚلی کٔرِتھ ییٚلہِ أسۍ خاموش گژھو یعنی ییٚلہِ أسۍ یہِ زبان تھاوہون رُکٲیِتھ تہٕ گژھو أسۍ غور فکرس اندر دِمو أسۍ دھیان اما کیٛاہ چھِ حقیٖقت تہٕ تیٚلی چھِ أسۍ غور فکر ہٮ۪کان کٔرِتھ اگر أسۍ زبٲنۍ ہٕنٛدِس پڑس سۭتۍ روٗدۍ تہٕ غور فکر ہٮ۪کو نہٕ کٔرِتھ کینٛہہ توے چھُ برحق ؤنِتھ پرٛاکھ کوٚرُن اَسہِ چٲنٛٹِس تہٕ دِلس تہٕ ییٚمِس تہِ اِنسانس وۄنۍ شوق گژھِ تصوُفس کُنتھ یِنُک تمام لُکن چھُس بہٕ ییٚمہِ ویٖڈیو تھروٗ دعوت دِوان یِم تہِ یہِ ویٖڈیو وٕچھن میٲنۍ بٲے میانہِ کورِ تہِ چھِ وٕچھان حالانکہِ واریاہ کورِ تہِ چھِ یتھ سۭتۍ جُڑِتھ ہمشیر چھِ واریاہ یتھ سۭتۍ جُڑِتھ تہٕ تِمن چھُس بہٕ یِہوے مشورٕ دِوان کہِ خاموشی گژھِ اختیار کرٕنۍ زیادٕ تہٕ دِلہٕ سۭتی گژھِ ذِکر کرٕنۍ اللہ ذوالجلال سُنٛد یہِ مُقدس ناو اللہ اللہ یا لا الہ الا اللہ یہِ چھِ افضل ذِکر باقٕے ٲسۍزیو نہٕ پیٖرن ہٕنٛدِس پھنٛدس منٛز پھسان کینٛہہ یِم اننو ہورٕ خلف یورٕ خلف یور ژکہِ چھُ آسان تتہِ یِمن پنُن نفژُک بازر چمکاوُن افضل ذِکر چھِ لا الہ الا اللہ امیُکُے ورد گژھِ دِلہٕ سۭتی کرُن یا کوٚر امی اللہ اللہ امی ناوُک ورد دِلس منٛز تہٕ انشاء اللہ الرحمان
پتہ سا وتھ گژھان یلہٕ اَسہِ کپٲرۍ چھُ پکُن اللہ ذوالجلالس کُنتھ اللہ ذوالجلال چھُ پتہٕ وتہِ ہٕنٛدۍ انتظامات پانے کران بہرحال یہ اوس سشکرال صٲبُن عارفہِ باللہ یِم زن اندر پلوامہِ روزان چھِ آز اکھ لائن تُج مےٚ یِہٕنٛز بہٕ اوسُس یور شکیل صٲبُن آمتٕے تہٕ مےٚ دوٚپ تۄہہِ دوس تہِ کرہو محرم أسۍ کیٛاہ کتھا باتھا چھِ راتس آسان کران یِہوے چھِ تصوُفٕچ أسۍ کتھ کران کہِ تصوُف چھُ سُہ مِشن اکھ یُس زن انسانس انسٲنیت کہِ نوٗرٕ سۭتۍ چھُ گٲشراوان یُس زن أمِس فکرِ چھُ تاران موج کیٛاہ گٔے کوٗر کیٛاہ گٔے بیٚنہِ کیٛاہ گٔے زیُٹھ کیٛاہ گوٚو کونٛس کیٛاہ گوٚو أمیٖری کیٛاہ گٔے غریٖبی کیٛاہ گٔے کران چھُس یکسان سُے تصوُفُک مِشن ہیٚتھ چھِ أسۍ انشاء اللہ رحمان اللہ تعالیٰ سٕنٛدِ ویٚژنہٕ سۭتۍ چھُ اَسہِ یِہوے اکھ تمنا کہِ گرس گرس منٛز گوٚژھ اللہ ذوالجلال سُنٛد نوٗر یُن ہر کُنہِ دِلس گوٚژھ اللہ ذوالجلال سُنٛد محبت پٲدٕ گژھُن تہٕ یِہوے چھُ اکھ تمنا مگر سٲنۍ یہِ کوٗشش چھِ توٚتامتھ نامُکمل یوٚتام نہٕ تُہۍ دوس تہِ اَسہِ بھرپوٗر تعاوُن دِیِو تہٕ اَسہِ چھِ انشاء اللہ رحمان یہِ اُمید کہِ تُہۍ دوس کٔرِو اَسہِ مدد اتھ منٛز برابر یُس تہِ کانٛہہ دوس یژھان آسہِ تصوُفس کُنتھ یُن تہٕ یِم آلریڈی تصوُف پٮ۪ٹھ چلنٕے چھِ تہٕ تِمن تہِ چھِ أسۍ گُزٲرِش کران کہِ تُہۍ تہِ کٔرِو اَسہِ مدد یتھ مِشنس منٛز برونٛٹھ پکناونس منٛز تہٕ بیٚیہِ کٔرۍہوٗن تصوُف گنٛدگی نِش آزاد یُس زن تصوُفس پونٛسہٕ باپار چھُ بنیومُت یہِ سالہٕ باپار چھُ بنیومُت یا تصوُف وٲلۍ یہِ حظ یہِ بدل قٕسم ونان ہے تصوُف دار دلیٖل کیٛاہتامتھ یُس صوٗفۍ آسہِ تٔمِس گژھِ نہٕ اتھ سۭتۍ کٕہٕنۍ واسطہٕ آسُن بہٕ چھُس گُلۍ جوڑن ذوالجلالس تۄہہِ دوستن چھِ گُزٲرِش کران کہِ یہِ ڈرامہ بٲزی کٔرِو تصوُف کٔرِہُن امہِ ڈرامہ بٲزی نِش آزاد یہِ چھُو نہٕ کُنی تصوُفس منٛز چھُنہٕ آمُت تصوُف دارن وصوُف دارن کٕہٕنۍ مُقام نہ سیٚپ نہ یزبند کٕہٕنۍ چیٖزٕے نہٕ بالکل نہٕ تصوُفس منٛز چھُ اکے مُقام یِوان ییٚتہِ چھِ اللہ ذوالجلال سٕنٛز ذِکر یِوان ہیٚچھناونہٕ ییٚتہِ چھُ سُہ طریٖقہٕ یِوان وننہٕ ییٚمہِ سۭتۍ أسۍ پنُن نفس کاپہِ رٹہون تہٕ ییٚمہِ سۭتۍ أسۍ یکسان گژھِ ییٚمہِ سۭتۍ أسۍ خدمت ہٮ۪کو پتہٕ اللہ ذوالجلال سٕنٛدِس مخلوٗقس کٔرِتھ سُے چھُ اصلی تصوُفُک معنی چلو سلامت روٗزِو خۄشحال روٗزِو اگر کوٚمنٹ لیکھو تہٕ اردوٗ پٲٹھۍ لیکھزیو تہٕ بیٚیہِ شیر سُہ چھُو تۄہہِ اورٕ یورٕ کٔرتھٕے السلام علیکم ورحمتہ اللہ وبرکاتہ فی امان اللہ